نزاکت آفرین، ناظرین و سامعین، السلام علیکم، آداب۔ یک زمان صحبت با اولیا بہتر از 100 سالہ طاعت بی ریا۔ ناظرین، صحبت صالح ترا صالح کند، صحبت طالح ترا طالع کند۔ یِم زٕ فارسی دٔپۍ چھِ سانہِ خٲطرٕ سُہ اکھ مۄلُل گوہرِ نایاب، یُس سانہِ زندگی سُدھار تہٕ سنوار اننُک بٲعث بنان چھُ۔ چنانچہ حضور اقدس علیہ الصلوۃ والسلام چھُ از زبانِ درفشانِ خود فرمومُت، من احسن صحبة صاحبها احسن الله صحبة في الدنيا والآخرة۔ یعنی، ییٚمۍ شخصن بہترین صحبت، بہترین ہم نشینی بخش پننِس ہم نشینس، دوستس، صٲحبس تہٕ سٲتھیس، اور تٔمِس انسانس چھُ اللہ جل مجدہ دۄنوٕنی عالمن منٛز بہترین ہم نشینی تہٕ بہترین صحبت نصیب کران۔ ناظرین کرام، از یُس أسۍ تۄہہِ برونٛہہ کنہِ امہِ صحبتِ صالح حوالہٕ کینٛہہ خصوٗصی ملاقات یا گفتگو کرُن روبرو أکِس برگزیدٕ شخصیت سۭتۍ چھُ، اَوٕ کِنۍ زون اَسہِ مُنٲسِب زِ یِم کینٛہہ خاص کتھٕ کرو أسۍ تۄہہِ گۄڈٕ یاد دہانی طور پیش، تاکہِ تِم روزن تۄہہِ ہر ہمیشہِ دِلہِ قبلس منٛز زِندٕ تہٕ جاوید۔ یا بیٚکِس حدیث مبارکس منٛز چھُکھ حضور علیہ الصلوۃ والسلام فرمومُت یِتھ پٲٹھۍ، حضرت انس بن مالک چھِ تتھ روایت کران، المرء مع احب، ہر شخص چھُ پننِس دوستس، یس سۭتۍ تٔمِس حُب تہٕ محبت آسہِ، تٔمی انمان زاننہٕ یِوان۔ یا المرء علی دین خلیلہ فلینظر احدکم من یخالل۔ اکھ شخص چھُ زاننہٕ تہٕ ماننہٕ یِوان، پرزناونہٕ یِوان، پہچاننہٕ یِوان پننِس دوستس، رفیقس، ہم نشین سٕنٛدیو اطوار و عاداتو سۭتۍ۔ فلینظر احدکم من یخالل، پس پزِ ہر أکِس پنُن رفیق، پنُن شفیق دوست، ہم نشین، ہم کال، ہم عصر، ہم پیش، ہر ہمیشہِ سونچ وچار کٔرِتھ، غور و فکر کٔرِتھ، پرزنٲیِتھ تہٕ پہچٲنِتھ پنُن ہم نشین تہٕ ہم دوش بناوُن۔ تہٕ دُنیاہَس منٛز یِم لُکھ پنٕنۍ ہم نشین، ہم دوست، ہم دوش بناونس منٛز امہِ کتھِ ہُنٛد خاص خیال چھِ تھاوان، تِمن چھِ یہِ کتھ تہِ ژٮ۪تس روزان۔ جناب رسالت مآب صلی اللہ علیہ وسلم چھُ تمثیلی اندازس منٛز توے اسہِ یہِ کتھ ژٮ۪تس پٲومٕژ، انما مثل الجلیس الصالح و جلیس السوء۔ بے شک چھِ تٔمِس دوستس، ہم نشین سٕنٛز مثال یُس صالح آسہِ تہٕ بیٚیہِ تٔمِس ہم نشین سٕنٛز یُس زن نہٕ صالح آسہِ۔ کحامل المسک، صالح انسان سٕنٛز مثال چھِ تٔمِس، حامل المسک چھِ ونان عطارس، یس نِش عطر آسہِ۔ ونافخ الکیر، نافخ الکیر چھِ تٔمِس شخصس ونان یُس پھۄکہٕ دٲنۍ یا أسۍ ونو یُس عموٗمی طور نارٕ علاوٕ، یعنی کھارٕ وانس پٮ۪ٹھ تِمبرِ تُلن واجیٚنۍ سُہ مِشیٖن یتھ پھۄکھ دِوان چھِ، نافخ الکیر چھِ ونان تتھ مِشیٖن یُس پھۄکہٕ سۭتۍ چمکاونہٕ یِوان چھِ، مگر ژِنہِ نارٕ علاوٕ چمکاوان چھِ۔ فحامل المسک، پس چھِ تٔمِس شخصہٕ سٕنٛز مثال، عطار سٕنٛز مثال، اما ان یذہبک و اما تبتاع منہ، چاہے تۄہہِ سُہ تَمہِ منٛز کانٛہہ جُز، حصہٕ بخشہِ، یا تُہۍ تٔمِس نِش ہدیتن کانٛہہ حصہٕ تَمہِ عطرِ ہُنٛد ہیٚیِو۔ او تجد منہ ریحا طیبا، یا اگر وۄنۍ تٔمۍ سٕنٛزِ ہم نشینی منٛز تُہۍ بِہِو، تیٚلہِ تہِ لٔبِو تُہۍ خوشبوے تتھ تٔمۍ سٕنٛزِ ہم نشینی منٛز۔ ونافخ الکیر اما یحرق ثیابک، وۄنۍ اگر تُہۍ تٔمِس پھۄکھ چلاون واجنہِ یا یتھ أسۍ عرفِ عامس منٛز ونان چھِ کھارٕ وانس نِش روٗزِو، ییٚتہِ سُہ مِشیٖن چلاوان تہٕ تِمبرِ تُلان چھُ۔ یحرق الثیاب، تتہِ وۄتھن تِم تِمبرِ یِم تُہُنٛد پۄشاک تہٕ لباس نارٕ بُتۍ کرن، داغدار کرن نارٕ سۭتۍ۔ و اما تجد ریحا خبیثا، وۄنۍ اگر تۄہہِ نارٕ تِمبٕر یی نہٕ، مگر تاہم یی تتہِ سُہ دٕہ، سُہ بدبوے یُس تُہنٛدِس طبیعتس ناگوار آسہِ۔ گوٚو، صالح دوستہٕ سٕنٛز مثال آیہِ عطارس سۭتۍ، تہٕ بد انسان سٕنٛز مثال آیہِ تٔمِس بٔٹھ چلاون وٲلِس، ژٕنٮ۪ن نارٕ علاوٕ تہٕ تِنٛگل بناون وٲلِس سۭتۍ تمثیٖلی اندازس منٛز دِنہٕ۔ تہٕ فرماوان چھِ، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين۔ الأخلاء يومئذ بعضهم بعض عدو۔ اے دُنیہٕکیو لوٗکو، مناظرِ قیامت چھُ یِہوٚے زِ تَتہِ آسَن سٲری دوس، یِم دُنیاہَس منٛز گٔنٛزرُن چھِ یِوان، اَکھ أکِس دُشمَن بٔنِتھ، اَکھ أکِس نِش دوٗرٮ۪ر ہٮ۪وان۔ تہٕ دوستی ہُنٛد دو دست، زٕ اَتھٕ بننُک آسہِ نہٕ کٲنٛسہِ تصوُر۔ اَدٕ إلا المتقين، سوائے تِم یِم دُنیاہَس منٛز خدا پرست آسَن اور تِمن لوٗکن ہٕنٛز دوستی، ہم نشینی روزِ ابداً ابدا۔ لہذا یِمن بزرگانِ دیٖنن، صاحبِ کرامت، صاحبِ علم و عرفان شخصیاتن ہٕنٛز صحبت کرن وٲلۍ چھِ ہر ہمیشہٕ دُنیاہس منٛز کامیاب تہٕ کامران، اور اِہٕنٛز ہم نشینی اختیار کرن والٮ۪ن چھُ پٔزۍ پٲٹھۍ خوشبوے معطر پنُن ماحول تہٕ گِرد نواح ہر ہمیشہٕ روٗدمٕتۍ کران، کران تہِ روزن۔ تہٕ ناظریٖن کرام، تہٕ آز چھِ اَسہِ تِتھِس أکِس یُس زَن صالح صفاتن ہُنٛد مٲلِک تہٕ صحبتِ صالحیٖنس منٛز پنٕنۍ زندگی ہٕنٛدۍ اکثر اوقات گُزاران روٗدمُت چھُ تہٕ ییٚمِس نصیٖبس صحبتِ صالح سپٕزمٕژ چھِ، تہٕ از کرو روٗبروٗ أمۍ سٕے صحبتِ صالحس منٛز پلن وٲلِس أمِس معمر بُزرگس سۭتۍ مُلاقات، تہٕ ییٚمۍ سُنٛد اسمِ با مسمیٰ چھُ الحاج محمد مختار ملا۔ تہٕ واقعی چھُ عرفِ عامس منٛز یہِ اکھ سُہ مۄختہٕ یُس زَن سانہِ ییٚمہِ علاقہٕ قاضی آباد تہٕ بالخصوٗص بستی حلقہٕ سُپر ناگامیُک اکھ سُہ اللؤلؤ والمرجان، سُہ مۄختہٕ، سُہ جوہر، سُہ جوہرِ نایاب تہٕ دُرِ نایاب، ییٚمۍ سٕنٛز درویشانہ صفات ہر کانٛہہ علاقس منٛز زانان چھُ اور بلکہِ چھِ مثالہِ رٔنٛگۍ أمِس بُزرگس تہٕ أمۍ سٕنٛدِ تِمن اوصافِ حمیدان ہٕنٛدۍ سٲری دِلدادٕ تہٕ اکثر اوقاتن منٛز چھُ أمِس صاحبس سۭتۍ شرفِ ملاقات سپدان۔ اور یِم کٕمو اوصافو سۭتۍ چھِ اللہ تعالیٰ ہن ؤلۍمٕتۍ تہٕ یِمن کس کس روحٲنی بُزرگس سۭتۍ چھُ ملاقات سپُدمُت اور یِمن کٕہٕنٛز کٕہٕنٛز صحبتِ صالحت چھِ نصیٖب سپٕزمٕژ۔ ؤلِو کرو تیٚلہِ یِمن سۭتۍ روٗبروٗ ملاقات، زانو۔ بسم اللہ، دٔسلابس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حٲج صٲب، یہِ وَن ژٕ مےٚ، مطلب، ژےٚ ما یاد وٕنکیٚنَس کیٛاہ ٲسی ژےٚ وٲنٛس؟ پوٚرمُت کَتہِ چھُے ژےٚ گۄڈٕ سکوٗل؟ گۄڈٕنیتھٕے بہٕ سکوٗل پَرنَس نَہہِ۔ نَہہِ اوسُس تِمَن دۄہَن سکوٗل؟ اللہ، یہِ کُس اوس وۄستاد تِمَن دۄہَن؟ نَہہِ اوس سکوٗل، تہٕ سۭتی پٔرِتھ قٲدِر پیٖر اوس بوٚڑ۔ قٲدِر پیٖر اوس ژےٚ سۭتۍ پَران؟ آ۔ ٹھیٖک، بیٚیہِ؟ بیٚیہِ اوس سۄنہٕ پیٖرُن نیٚچوٗ۔ سۄنہٕ پیٖرُن نیٚچوٗ شریٖف صٲب۔ آ۔ بِلکُل، توٚرُم فِکرِ، شریٖف صٲب اوس ژےٚ سۭتۍ پَران۔ اچھا، یہِ ما چھُ یاد، ماسٹر کُس اوس، وۄستاد کُس اوس؟ نہ۔ یِتھ پٲٹھۍ چھُنہٕ یاد کینٛہہ۔ یِم تہِ چھِ یاد۔ کٔژمہِ تام پوٚروٕ تۄہہِ تَتہِ؟ ژوٗرمہِ پٲنٛژمہِ تام۔ ژوٗرمہِ پٲنٛژمہِ تام۔ آ۔ تہٕ اچھا، اَمہِ پَتہٕ ییٚلہِ تُہۍ اورٕ، پَتہٕ گوٚو بیٚیہِ کُنہِ جایہِ سکوٗلَس منٛز؟ نہ، پَتہٕ پوٚر مےٚ یِتھَے پٲٹھۍ کِتاب اَتہِ۔ کِتاب پَریو تۄہہِ گَرِ؟ مل آسنَس۔ مل آسنَس نِش۔ اچھا، مل آسنَن اوسا پوٚرمُت علی صٲبہِ قٲضِس نِش؟ تٔمۍ ٲسۍ پوٚرمُت واریاہ۔ فارسی اوسُس زانان۔ ٹھیٖک، ٹھیٖک۔ قٲضۍ صٲبَس نِش تُہۍ پانہٕ گٔمٕتۍ زانٛہہ؟ قٲضۍ صٲبَس نِش چھُ پوٚرمُت۔ غلام حسن قٲضۍ صٲبَس نِش؟ نہ، ہُمِس۔ علی صٲبہِ قٲضِس نِش۔ اچھا۔ أتی گَرِ یِہِنٛدِ کِنہٕ بیٚیہِ کُنہِ جایہِ؟ تِمَن یورٕ یِوان پَرناونہٕ۔ یورٕ اوس یِوان پَرناونہٕ؟ اَدٕ۔ اچھا، ٹھیٖک، ٹھیٖک۔ یِمَن تۄہہِ ذہنَس منٛز کیٛاہ کِتابہ پٔر تٔمِس نِش تۄہہِ تَمہِ ساتہٕ؟ اَکھ پوٚر کلام اللہ۔ کلام اللہ، قرآنِ مجیٖد، ٹھیٖک۔ کریٖمہ نامہِ۔ کریٖمہ نامہِ حق، ٹھیٖک، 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 ٹھیٖک۔ پَنُن نام بدایع منظوٗم۔ پَنُن نام تہِ پوٚروٕ، ماشاء اللہ۔ بدایع منظوٗم تہِ۔ اللہ، تُہۍ حظ چھِو تَمہِ وقتہٕ اوسمُت، تَمہِ وقتہٕ اوس یِمنٕے کِتابَن پَرنہٕ پَتہٕ بحیثیت اِمام، بحیثیت عٲلِم یِوان ماننہٕ۔ یہِ چھُ، اچھا، ییٚلہِ تُہۍ سوپور ٲسِو أمیٖر سُنٛد گژھان نٮ۪ماز پَرنہِ تَتھ زمانَس منٛز، تہٕ تِمَن دۄہَن کُس اوس اِمام تَتہِ؟ مولوی غلام۔ مولوی غلام حسن، یُس مُفتی اوس۔ سُہ اوس بوٚڑ مُفتی یِوان ماننہٕ۔ بوٚڑ مُفتی۔ تٔمۍ سُنٛد۔ مےٚ چھُنہٕ آز بیٚہٲنی کُنہِ جایہِ۔ کِتھ پٲٹھۍ؟ سُہ اوس تھدِ پایُک عٲلِم۔ تھدِ پایُک عٲلِم اوس۔ اچھا، تٔمِس اوسا حُلیہِ دستار اوسا دِتھ آسان؟ مولوی صٲبَس اوسا غلام حسنَس دستار آسان دِتھ، ییٚمہِ ساتہٕ سُہ واز مجلِس پَرِ؟ دستارَس کیٛاہ اوس رنٛگ آسان؟ یہِ چھُنہٕ یاد کینٛہہ، مگر دستار دِتھ اوس آسان۔ بِلکُل، بِلکُل۔ مجلِس واز اوس پَران۔ أتی أمیٖر سُنٛد اوس پَران۔ أمیٖر سُنٛد، ییٚمہِ کِنۍ بَس عربہٕ پَران، أسۍ ٲسۍ بوزان۔ اللہ۔ تُہۍ ٲسِو ییٚتہِ پٮ۪ٹھ پایدٔلۍ گژھان؟ ووڈُر تام پٔتھٕرۍ، تَتہِ پٮ۪ٹھ اوس گژھان۔ ووڈرِ پٮ۪ٹھ ٲسِو گاڑِ کھسان۔ او، شُکُر، شُکُر، شُکُر۔ گویا کہِ تُہۍ ٲسِو سوپرٕ پَران مُفتی غلام حسن صٲبَس پَتہٕ نٮ۪ماز۔ اچھا، تَتہِ ییٚلہِ ژےٚ سُہ کانٛہہ کِتابا وِتابا لایبریری منٛز أنۍمٕژ تَتہِ سوپرٕ؟ أنۍ مےٚ أکہِ دۄہ کِتابا اَکھ۔ دِژ سُہ واپسٕے۔ پَتہٕ أنۍ بیٛاکھ۔ ٹھیٖک۔ مےٚ یہِ مٲلۍ وۄگرِ واز اوس پوٚرمُت، ووٚنمُت۔ سُہ درٛاو تٔمی کِتابہِ۔ تٔمی، یہِ کَتھ کِتابہِ کیٛاہ اوس ناو؟ یاد کَتہِ چھُم۔ اچھا، کِتابہِ ہُنٛد ناو چھُنہٕ یاد کینٛہہ، مگر یہِ کِتاب ٲس یہِ۔ تَمیُک مطلب گوٚو، یہِ تِمو حٲج تہٕ جنتیَن ووٚنمُت اوس، تہِ درٛاو سورُے۔ سورُے درٛاو۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ یُس اَتہِ کِتاب ٲس، اَکھ کِتاب سیٖرتٕچ اوس شانِ حبیب الرحمان۔ شانِ حبیب الرحمانس منٛز چھُ حضور علیہ السلامن ہٕنٛز سیٖرت بیان کٔرِتھ۔ تہٕ مُمکِن چھُ، مےٚ چھِ گٔمٕژ ییٚتہِ تُہٕنٛدِ نظرِ سُے۔ سُہ ما ٲسٕے ژےٚ سوپورے تیٚلہِ أنۍمٕژ؟ سوپور، پَتہٕ نِیَس سُہ واپس۔ پَتہٕ نِیَس سُہ واپس۔ پَتہٕ أنِو تُہۍ پَنٕنۍ کِتاب۔ نہ، سُے کِتاب۔ سُے کِتاب۔ ٹھیٖک، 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 ٹھیٖک۔ اَتہِ ٲسۍ نہ تِم ذِمہٕ وار تھاوان کٲنٛسہِ۔ اچھا، ذِمہٕ دار۔ پَتہٕ اوس لیکھِتھ پٮ۪وان دیُن۔ پَتہٕ آیہِ ییٚلہِ نہٕ یہِ وقتَس پٮ۪ٹھ اَنی، ٹھیٖک۔ پَتہٕ وٲتۍ تٔتھۍ گژھان کِتابہٕ۔ تَتہِ دِم ژوٗرِ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ آو سُہ نفر تہٕ ووٚن، اچھا۔ "ہے، نیر آنٛگنہٕ کُن۔" ٹھیٖک۔ اچھا، یُس شاہ صٲب یور اوس یِوان، رجب صٲب شاہ، تہٕ تَس سۭتۍ کِتھ پٲٹھۍ گوٚو مُلاقات تۄہہِ؟ تَس سۭتۍ گوٚو کِتھ پٲٹھۍ اوس مُلاقات۔ یور؟ تَس اوسا رِشتہٕ ییٚتہِ؟ اوس۔ تَس اوس نہٕ رِشتہٕ ییٚتہِ کینٛہہ۔ اچھا۔ رِشتہٕ اوس تِم حسن بٹن۔ اچھا، گوٚو خاندٲنی لحاظ اوس۔ اَپٲرۍ۔ اسد صٲب شاہ، ییٚمۍ سُنٛد مقبر ییٚتہِ چھُ، سُہ گوٚو تِہُنٛد۔ تِہُنٛدُے جد۔ تِموٕے منٛز۔ ٹھیٖک، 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 ٹھیٖک۔ بِلکُل، بِلکُل، بِلکُل۔ سُہ گوٚو تِموٕے منٛز۔ اچھا، تہٕ یِوان اوس اَمہِ اعتبار۔ مگر تَس چھُنہ اوسمُت یہِ حظ رِشتہٕ تہِ دَپان ییٚتی نیایَک خاندان پَتہٕ منٛز۔ کوٚر نہ تٔمۍ رِشتہٕ ییٚتہِ۔ اچھا۔ اَتہِ ٲس زوٗن ماس، ماس، سُہ اوس کران، ٹھیٖک، خدمت مامہٕ صٲبہِ کھٲنِس۔ مامہٕ صٲبہِ کھٲنِس ٲس خدمت کران۔ آ۔ اچھا۔ پَتہٕ کیٛاہ دیُت تٔمۍ یہِ تَس؟ کیٛاہ ووٚننَس ییٚلہِ تٔمۍ سٕنٛز ماجہِ ووٚننَس، یہِ روزِ حظ یِتھَے پٲٹھۍ؟ أتی کیٛاہ ووٚننَس؟ دوٚپنَس، یہِ چھِ مےٚ دِنۍ علمدارنِس، علمدار صٲبَس آبَس۔ علمدارنِس آبَس چھَم دِنۍ۔ آ۔ اللہ، علمدار چھِ یِوان ضلع بڈگوم تہٕ رجب صٲب تہِ چھُ ضلع بڈگامہِ کُے۔ یعنی قبل از وقت ووٚن کشفہٕ کِس بُنیادَس پٮ۪ٹھ مامہٕ صٲب کھوٗن چھُ اوسمُت صاحبِ کشف تہِ۔ تھدِ پایُک بُزرگ۔ تھدِ پایُک۔ تھدِ پایُک۔ تھدِ پایُک۔ تھدِ پایُک بُزرگ۔ دوٚپنَس، تَتہِ چھُ زٔمیٖنَس موٚت تہِ تُلُن تھوٚد۔ یہِ کَتہِ گٔیاو تور؟ اللہ حسن، دوٚپُن، تَتہِ چھُ موٚت سُہ تُلُن تھوٚد تَتھ۔ اللہ۔ گوٚو یہِ تَتہِ تُجِکھ بَرٲے، تَتہِ تُجِکھ باقٕے چیٖز پَتہٕ۔ پَتہٕ گوٚو تہِ زٔمیٖن۔ سُہ گوٚو پٕلین، سُہ گوٚو قٲبلِ کاشت، سُہ بَنہِ، تَتھ بَنے پَتہٕ باغ وغٲرٕ۔ اَہَن، باغ۔ تہٕ یہِ حظ مامہٕ صٲب کھوٗن تۄہہِ پانہٕ وٕچھمُت؟ یہِ نہ حظ۔ اچھا، سُہ چھُنہٕ۔ اَمہٕ صٲب یور؟ اَمہٕ صٲب ییرِ سۭتۍ یُس یہِ تُہۍ وۄتھان بیٚہوان؟ آ۔ اچھا، اچھا۔ خاص تٔمۍ سٕنٛز کانٛہہ کَتھا یاد، اَمہٕ صٲب یہِ کینٛہہ کرامتھا؟ کیٛاہ وَنہٕ بہٕ؟ اَمہٕ صٲبَس ییرِ سُہ اوس نہٕ فرق کینٛہہ۔ اچھا۔ آ۔ تھوٚد مردِ قلندر۔ تھوٚد مرد۔ مردِ قلندر۔ آ۔ بِلکُل۔ اچھا، ییٚمہِ ساتہٕ شاہ صٲب یور آو، تہٕ چوٗنٛکہِ حٲجِس سۭتۍ اوس تٔمِس تعلُق، تُہٕنٛدِس حٲجِس۔ تَس اوس تَتھ پیٖر اوس۔ پیٖر مُریٖدی۔ آ۔ پیٖر مُریٖدی۔ اَسہِ اگر سُہ بٔڑ حاجت گوٚو، اچھا۔ بہٕ گوٚو اَمہٕ صٲب۔ اَمہٕ صٲب۔ اچھا، اچھا۔ ییٚتہِ آس نہٕ آسرو۔ اچھا۔ نہٕ اوس کانٛہہ چیٖز۔ ٹھیٖک۔ پَتہٕ اوس سُہ بٔڑ وَنان مےٚ، مولہٕ ہے، بہٕ گژھٕ ہا حاجت۔ ٹھیٖک۔ دَپان مول، أمِس دَپہٕ بہٕ گژھٕ۔ چھَنہٕ رۄپیہِ کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ دَپَس مہ گژھ، ژےٚ ووٚن خۄدا پَگاہ، ژٕ کوٚت نیرَکھ؟ ژےٚ کوٚت ووٚنتھَس مہ گژھ، ژےٚ کیٛازِ رُکوتھَن؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ پَتہٕ حظ گوس أمِس، کٔر مےٚ سلام، یہِ ووت اورَے آنُن حٲج صٲب۔ اچھا، اَمہٕ صٲبُن ووٚن اورَے؟ اورَے۔ دوٚپُن، گوٚو حظ، یہِ حظ گوٚو، نیر حظ حٲج صٲب۔ بَس گوٚو۔ اچھا۔ پَتہٕ گوٚو تٔتھۍ پٮ۪ٹھ۔ بہانہٕ گوٚو یِہوٚے کہِ خۄدایَن کوٚر تیُتھ یہِ حظ یہِ چارٕ کہِ حٲج گوٚو اَمی ؤری پَتہٕ حج۔ اچھا، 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 اچھا۔ گوٚو أمۍ ووٚن، تۄہہِ یہِ دِلَس منٛز خیال اوس، تٔمۍ ووٚن اَمہٕ صٲبُن اورٕ، اَہَن حظ، حٲج صٲبَس۔ گویا تُہۍ گٔیو یِہوٚے کَتھ ہٮ۪تھ أمِس وَننہِ۔ یِہوٚے کَتھ ہٮ۪تھ۔ یِہوٚے وَتھ وَننہِ۔ گویا کہِ أتھۍ وَنو حسبِ حال، صاحبِ دِل۔ وۄنۍ بہٕ وٕچھِ ہا پیٖرَس ما آسہِ طاقت کانٛہہ۔ بِلکُل، بِلکُل۔ یِم چھِ اللہ تعالیٰ ہَن آسان ظٲہِر۔ تِکیٛازِ دُنیاہَس منٛز چھُ اَسہِ چھُ قرآنِ مجیٖد ہیٚچھناوان۔ مےٚ ہسا اوس ییٚمہِ وقتہٕ حضرت موسیٰ علیہ السلامَن تُل یوشع بن نوٗن سۭتۍ، پَتہٕ درٛاے سفر، ووٚنمَس خۄدا صٲبَن، نیر سا پَکھ ژٕ۔ پَتہٕ ییٚلہِ تِم أکِس جایہِ وٲتۍ، قرآنِ مجیٖدَس منٛز سورہ کہفَس منٛز کوٚرُکھ، فوجدا، دَپان تِمو دۄنوَیو ہسا لوٚب، عبدا من عبادنا، تِمو دۄنوَیو لوٚب میٛانیو بہتریٖن تہٕ عظیٖم بنٛدو منٛز اَکھ بنٛدہ۔ آتیناہ رحمة، تٔمِس ٲس اَسہِ عطا کٔرمٕژ رحمت۔ وعلمناہ من لدنا علما، بیٚیہِ اوسُس علمِ لدنی دیُتمُت۔ لہذا علمِ لدنی یُس چھُ، حقیٖقتاً چھُ کینٛہہ صاحب آسان دُنیاہَس منٛز، یِمَن اللہ تعالیٰ ہَن اورَے یٲری چھِ آسان یٲری کٔرمٕژ۔ تہٕ یِم مردِ خۄدا، مردِ قلندر چھِ آسان خۄدایَن نوٲزمٕتۍ۔ تہٕ اَتھ چھُنہٕ شک کینٛہہ۔ تہٕ اَمہٕ صٲب یور اوس پٔزۍ پٲٹھۍ اَکھ مردِ قلندر۔ یا شاہ صٲب یُس زَن رجب صٲب شاہ یور یِوان اوس، یہِ تہِ اوس تھدِ پایُک بُزرگ، یہِ تہِ چھُ اوسمُت صاحبِ کرامت۔ تہٕ اچھا، ییٚمہِ ساتہٕ تُہۍ شاہ صٲبَس سۭتۍ مُلاقات گوٚو، شاہ صٲب کیٛاہ سلسلہٕ اوس؟ قٲدری اوسا، چشتی اوسا، سہروردی اوسا؟ سلطان العارفین سُنٛد۔ اچھا، گویا کہِ سُہ اوس یعنی مخدومی۔ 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 ماشاء اللہ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ اَمہِ پَتہٕ گوٚو تَس سۭتۍ مُلاقات۔ گوٚو بیعت تَس سۭتۍ۔ حٲجِس ٲس گۄڈَے بیعت تَس سۭتۍ۔ آ۔ ٹھیٖک، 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 ٹھیٖک۔ اچھا، یُس ییٚمہِ ساتہٕ سُہ یور یِوان اوس، تہٕ مسجد شریٖف ٲس اَتٮ۪تھ بَنٲوِتھ، تہٕ تٔمۍ سٕنٛدسٕے دورَس منٛز بَنے سُہ مسجد شریٖف یُس پرٛٲنۍ ٲس۔ أمۍ کٔر تَتھ سَخ خدمت۔ خدمت، اچھا۔ گویا کہِ مسجد شریٖف گوٚو تٔمۍ سٕنٛدسٕے دورَس منٛز تعمیٖر۔ حتیٰ کہِ حمام تہِ چھُ شاید بَناونومُت تٔمۍ۔ اَکھ حمام اوس بَناومُت تٔمۍ۔ اچھا۔ اَتھ منٛز چھُ 50، یہِ ہسا، گز۔ حمام۔ ٹھیٖک۔ اوٚنمُت تٔمۍ۔ سُہ چھُ تٔمی اوٚنمُت۔ اَدٕ کیٛاہ؟ اچھا، گویا کہِ قرآن مجیٖد چھُ اَسہِ بار بار فِکرِ ترٛاوان، انما یعمر مساجد اللہ من آمن باللہ۔ اَتہِ گٔے ایٖمانٕچ نِشٲنی۔ مساجدن تعمیٖر کرٕنۍ چھِ مومنانہٕ صفات۔ گوٚو تَس منٛز اوس یہِ اللہ تعالیٰ سَرٲے دیُتمُت مسجد تعمیٖر کرُن۔ اچھا۔ ٹھیٖک، ٹھیٖک۔ اچھا، اچھا، اچھا۔ صحیح، صحیح، صحیح۔ بِلکُل، بِلکُل۔ چوٗنٛکہِ بیٚکِس محلَس منٛز یُس چھُنہٕ حظ اَسہِ وٕنکیٚنَس میٖرپورہ مسجد، تَتھ چھُ تھوٚومُت آز ناو بیت النوٗر۔ تہٕ تِم ٲسۍ وَنان، گُلہٕ مامہِ حٲج اوس وَنان، حٲجی عبدالعزیز ڈار، یِم ٲسۍ وَنان، اَسہِ تہِ ہسا ہیٚژے مسجد بَناوٕنۍ، مگر پَتہٕ گٔے أسۍ شاہ صٲبَس۔ اَسہِ ٲس بَناوٕنۍ مسجد۔ تٔمۍ دوٚپ، اَدٕ وٕنہِ چھُوا سونٛچان؟ گۄڈٕنِچ سیرِ گٲڑۍ ہسا ترٛٲو شاہ صٲبَن تَتھ مسجد شریٖفَس۔ اچھا۔ آ، یہِ چھِ تِم وَنان۔ یُس اَمہِ برٛونٛہہ ٲس مسجد شریٖف اَتہِ، تَتھ چھِ ٲسمٕژ گۄڈٕنِچ گٲڑۍ ترٛٲومٕژ شاہ صٲبَن۔ سُہ گوٚو مسجد سَخ۔ سَخ، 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 سَخ۔ حقیٖقت چھِ یہِ سَخ اوسمُت چھُ۔ گویا کہِ تۄہہِ چھِ یِمَن رٕتٮ۪ن، مثلاً تۄہہِ ووٚنوُ مرحوٗم مُفتی غلام حسن، یُس زَن سوپورُک اوس، تھدِ پایُک عٲلِم، تَس اوسمُت چھُ، تَمہِ زمانہٕ چھُنہٕ تَس یورٕ سانہِ اوسمُت کانٛہہ۔ تَس چھُ فِقَس پٮ۪ٹھ تیوٗت نظر ٲسمٕژ کہِ مےٚ چھُ بوٗزمُت أمِس مُتعلِق دَپان، ییٚتہِ حظ اوس ڈوٚنٛگۍ وَتہِ أکۍ شخصَن اوسمُت نیاز کیٛاہ تام اوسمُت خانٛدر وانٛدر، اَکھ شخصا ووٚتھ، أمۍ ہیوٚت یہِ حظ لیٚجہِ أنِتھ برٛونٛہہ کَنہِ، أمۍ ہیوٚت اَتھ لٮ۪وُن۔ أتھۍ منٛز ووٚن حظ واریاہ کو کرٛٮ۪کناد، ییٚمۍ حظ لیوٗ یَتھ، أمِس دوٚپمَس، ہے، مےٚ نہ لیوٗ، دوٚپمَس، ہے، ژےٚ ہا لیوٗتھ؟ دوٚپمَس، نہ۔ تٔمۍ شورَن ہیوٚت طلاقَس پَتہٕ لیوٗ نہٕ مےٚ۔ ہُم گٔے مولوی صٲبَس نِش، اَتہِ اوس تِمَن دۄہَن مشہوٗر مولوی صٲب، یہِ حظ یہِ مُفتی صٲبٕے اوس، تٔمِس اوس، أمِس حظ شبیٖر صٲبنہِ منٛز حظ، ڈاکٹر صٲب، شبیٖر صٲبنہِ منٛزٕے اوس مولوی صٲب، تہٕ شاید پیٚیہِ نہٕ مےٚ یاد ناو وٕنکیٚنَس کِہیٖنۍ، اوس تَس ناو۔ گٔے مُفتی صٲبَس نِش، مُفتی صٲب دوٚپنَکھ، آ، أمۍ ووٚن تہٕ طلاق پیوٚو۔ آ، ٹھیٖک حظ۔ اَمہِ پَتہٕ گٔے مُفتی غلام حسن صٲب نِش۔ غلام حسن صٲب حظ، ہے، ییٚمۍ حظ تھوٚو طلاق، یہِ کیٛاہ دٔلیٖل، یِتھ پٲٹھۍ حظ دٔلیٖل؟ ووٚنُن کیٛاہ؟ أمۍ حظ لیوٗ یَتھ، أمۍ دوٚپ، مےٚ لیوٗ نہٕ۔ دوٚپمَس، نہ، ژٕ ہاو مےٚ، ژےٚ کِتھ پٲٹھۍ لیوٗ۔ أمۍ شخصَن تُج دیگہِ نِش، أنِن اوٚنٛگُج تہٕ لٲیِن دیگہِ منٛز، پَتہٕ لٲگِن پنٛنی زیٚوِ۔ چاہے أمۍ کَتہِ چھُ دیگہِ لیوٗمُت، لٮ۪وُن گوٚو زیٚوِ سۭتۍ۔ أمۍ چھُ اوٚنٛگجہِ پنٛنہِ دیُتمُت، یہِ چھُنہٕ طلاقٕے پیوٚمُت کینٛہہ۔ یوٗتاہ زیٖرَکھ اِنسان، فہم و فراست، نۄقطہٕ دان، بوٚڑ عٲلِم اوسمُت۔ تھوٚد زبردست تہٕ پنٛنہِ وقتہٕ۔ تہٕ یِمَن بُزرگَن سۭتۍ چھِ تۄہہِ صحبت روٗزمٕژ، أمۍ یٲرِ سۭتۍ چھِ روٗزمٕژ، شاہ صٲبَس سۭتۍ چھِ روٗزمٕژ۔ تہٕ مگر تۄہہِ باسان آز اَمہِ اَنمان کانٛہہ بُزرگا؟ آ، وۄنۍ تۄہہِ آز چھُو یہِ پیٖر ییٚتہِ۔ یہِ سرپٲرۍ۔ اچھا، سرپٲرۍ۔ آ۔ سرپٲرۍ چھُ اَمہِ اَنمان، یعنی مردِ قلندر۔ آ۔ تٔمۍ سُنٛد ناو آسیو نہٕ تۄہہِ ذہنَس منٛز۔ تٔمِس ناو، تورٕ کیٛاہ چھُ تٔمِس ناو؟ ریاض۔ یاد نہٕ سُہ ناو کینٛہہ۔ اچھا، ناو چھُنہٕ یاد۔ ہیوٗ چھُ آز۔ اچھا، گوٚو یہِ چھُ۔ آ، ہیوٗ۔ یِتھَے پٲٹھۍ چھُ اوسمُت یَپٲرۍ حظ مَرَڈ گامَس منٛز تہِ اَکھ بُزرگ دَپان۔ مَرَڈ گام اوس بُزرگ۔ تٔمِس اوس شاید مۄختہٕ صٲب ناو۔ تٔمِس تہِ اوس تُہُنٛدُے ناو مۄختہٕ۔ آ، اچھا، تَس چھُس بہٕ کُن۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ سُہ تہِ اوسمُت جان۔ دَپان سٮ۪ٹھاہ رُت بُزرگ۔ صاحبِ مےٚ ووٚن اَکہِ دۄہ، اچھا۔ مۄختہٕ لون۔ اچھا، مۄختہٕ لون یہِ تہِ، وُدِ پورِ۔ وُدِ پورِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بِلکُل، بِلکُل، بِلکُل۔ مۄختہٕ لونَس ٲسۍ زٕ لٔڑکہٕ، اَکھ گٔیاو یہِ حظ یہِ کَلہٕ صٲب یَس أسۍ وَنان۔ آ، کریٖم لون۔ بیٛاکھ گٔیاو رشیٖد صٲب ماسٹر۔ رشیٖد صٲب۔ رشیٖد صٲب ماسٹر، بِلکُل۔ کَران چھُ پَتہٕ سُہ کَتھ۔ آ۔ دوٚپُن، مےٚ ہسا آس اَکہِ دۄہ۔ ٹھیٖک۔ گرِ بہٕ أمِس لوگمُت۔ بِلکُل۔ لویمُت اوس ماجہِ۔ اچھا، ماجہِ اوس لویمُت۔ ٹھیٖک، ٹھیٖک۔ دوٚپُن، بہٕ حظ ووتُس کۄلہِ پٮ۪ٹھ۔ آ۔ مۄختہٕ صٲب چھُ بِہِتھ کۄلہِ پٮ۪ٹھ۔ ٹھیٖک۔ مےٚ کٔرمَس سلام۔ اچھا۔ أمۍ ووٚن، نوٗر ہیوٗ، خانہ کعبس کٔر ژےٚ لَتھ، مےٚ چھُکھ سلام۔ مےٚ چھُکھ اللہ۔ مےٚ چھُکھ مرد ہیوٗ۔ گویا کہِ ماجہِ سۭتۍ ژوٗر، تَس سۭتۍ کوٚرُکھ ناروا سلوٗک تہٕ مےٚ چھُکھ پَکان سَلاے۔ دیُتنَس اِشارٕ کہِ گۄڈٕ کَرُن سُے رٲضۍ، گۄڈٕ یہِ واپَس۔ دوٚپُن، پَتہٕ آس بہٕ تورٕ، مٲج گٔے ژٔجمٕژ، گوٚوُس أمۍ۔ کوٚرمَس زارٕ پار۔ مَنوُم۔ آہا ہا ہا۔ گوٚو، أمۍ دوستانہِ خۄدا ٲسۍ شریعتَس کُن اِنسانَس نِوان۔ تہٕ یہِ زَن خۄداے سُنٛد حُکُم چھُ، حضوٗرِ اکرم علیہ السلامُن حُکُم، توکُن ٲسۍ نِوان۔ تِکیٛازِ تِمو چھُ فرمومُت، رضا اللہ رضا الوالدین۔ خۄداے سٕنٛز رضا ژھانٛڈنہٕ خٲطرٕ چھُ والدین رٲضۍ کَرٕنۍ۔ تہٕ یِم وَنان پاوان گُلزار احمد یاد، دَپان، اَکہِ دۄہ گٔے یہِ گُر نِیَن سۭتۍ۔ پَتہٕ گٔے مۄختہٕ صٲبَس نِش۔ اَہَن حظ۔ تہٕ أتی کیٛاہ ووٚن تورٕ تٔمۍ؟ تٔمِس اوس أکِس اوس۔ اچھا۔ أمۍ دوٚپ، دِتھ جُجیٖر دام۔ اچھا، ٹھیٖک، ٹھیٖک۔ مےٚ دیُتُن اوس۔ ٹھیٖک، ووٚنُن۔ اَتھ اوس یہِ شرط۔ سُلے پَکان۔ السلام علیکم۔ وعلیکم السلام۔ چیوٚو مےٚ، بہٕ ترٛاوٕ۔ تَمبَکھ دام ہنا۔ تَمبَکھ دام۔ ٹھیٖک۔ ترٛاوَس بہٕ نٮ۪بر۔ کٔر مےٚ یہِ شروٗع۔ اچھا، گٔے اُلٹی شروٗع۔ آ۔ دَپان چھُس گُرۍ۔ آ، مول وقتی کُنہِ جایہِ۔ اچھا۔ یہِ کھیوٚن۔ حلوٕ ہُتہِ اَمہٕ صٲبنہِ۔ اچھا۔ تَمہِ سۭتۍ گوس۔ تَمہِ سۭتۍ گوس نہٕ کینٛہہ، میٛانہِ تَمبَکھ دام سۭتۍ گوس۔ اللہ، اللہ۔ اچھا، ژےٚ باسے گاش دار چھُ۔ ٹھیٖک، ٹھیٖک، ژےٚ باسے گاش دار چھُ۔ پَتہٕ کیٛاہ گوٚو؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ گُرۍ گٔے فرق؟ اَہَن حظ، پَتہٕ حظ بَنے۔ بِلکُل، بِلکُل۔ نہ، یِم ٲسۍ کینٛہہ بنٛدِ خۄدا۔ اچھا، یہِ وَن حظ ژٕ مےٚ، شاہ صٲب اوس یور یِوان تہٕ ییٚتہِ اوس سُہ کَران خاص کر عیٖذ دۄہ قۄربان۔ قۄربان اوس سُہ کَٹھ زٕ ژور کران۔ زٕ اوسُس کران کِنہٕ زیادٕ؟ کُنہِ زٕ یا کُنہِ زیادٕ تہِ؟ ژور تہِ؟ ژور تہِ۔ اچھا۔ پننہِ ناوٕ اوس نہٕ کران۔ پننہِ ناوٕ نہٕ کینٛہہ۔ نہ، یِمنٕے بُزرگن ہٕنٛدِ ناوٕ۔ ٹھیٖک، ٹھیٖک۔ مےٚ تہِ چھُ یاد، لۄکچارس ٲسۍ أسۍ یِوان اَتہِ توٚبرُک رَٹنہِ۔ فلٲنۍ فلٲنۍ ناو۔ ٹھیٖک، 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 ٹھیٖک۔ بِلکُل، بِلکُل۔ یہِ اوس کران۔ اچھا، سُہ گوٚو میون، ییٚلہِ تُہۍ لۄکٕٹۍ چھِو ٲسمٕتۍ۔ ییٚمہِ دۄہ ژرار اَسہِ گٔے، بہٕ گوس لۄکُٹ، نیوٗنَس ٹھیٖک۔ حٲج نیوٗنَکھ سۭتۍ؟ آ۔ ٹھیٖک۔ تَتہِ پٮ۪ٹھ گٔے نا پٔتھری گژھان۔ بِلکُل۔ کَتہِ پٮ۪ٹھ؟ کرٛالہٕ پورِ۔ کرٛالہٕ پوٗر ٲسۍ گژھان، اَتہِ اَڈٕ پٮ۪ٹھ کرٛالہٕ پوٗر۔ کرٛالہٕ پورِ پٮ۪ٹھ چھِ أسۍ پٔتھرۍ گژھان تور۔ اچھا، تور، تَتھ جایہِ۔ تَتھ چھِ بخشی صٲبَن پَتہٕ کھٲجمٕژ سَرٕکھ۔ ٹھیٖک، ٹھیٖک۔ بخشی صٲب بَنیو۔ اچھا۔ پَتہٕ کھٲجِن تور سَرٕکھ۔ او، اَتھ چھا نٔٹۍ پوٗر تَتھ جایہِ ناو؟ کرٛالہٕ پورِ پٮ۪ٹھ۔ کرٛالہٕ پوٗر۔ اچھا، کرٛالہٕ پوٗرٕے چھُ اَتھ ناو۔ پَتہٕ یہِ ہسا دوٚپُن، "واپس یی ژٕ مےٚ۔" ٹھیٖک۔ تٔمۍ دوٚپمَس، "اگر مےٚ بیٛاکھ لٔڑکہٕ زاو۔" آسہِ ہے تہٕ بہٕ دِمَے عٲش کٔرِتھ، مگر مےٚ چھُ اَکُے۔ پَتہٕ ما زاو کانٛہہ۔ نہ۔ پَتہٕ نَتہٕ پوٚت بہٕ تٔمۍ دیُتمُت تَتھ وعدٕ کٔرِتھ۔ اچھا، بِلکُل۔ تہٕ یہِ کَتہِ کَرنووُن وعدٕ، کَتٮ۪تھ کَرنووُن حٲج یہِ دِنہٕ مےٚ؟ تٔتی حظ۔ تٔتی؟ ژرارِ شریٖف۔ اچھا، تَتہِ پٮ۪ٹھ اوس پٮ۪وان پیدل گژھُن ژرارِ شریٖف۔ پیدل۔ آ، ٹھیٖک، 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 ٹھیٖک۔ سَرَکھ ٲس۔ سَرَکھ ٲس نہ حظ، کَتہِ تِمَن دۄہَن کَتہِ آسہِ ہے سَرَکھ؟ نہ، نہ۔ توٚتام آسہِ ہے نہٕ سَرَکھ کینٛہہ، توٚتام اوس نہٕ یِوان کینٛہہ۔ پَتہٕ اوس سُہ تُہُنٛد ییٚتہِ آسان۔ پَتہٕ اوس سُہ سانہِ آسان۔ ٹھیٖک۔ ییٚتہِ اَسہِ موج ٲس، میٛٲنۍ خانٛدارِ ٲس۔ اچھا۔ توٚتام، ییٚلہِ تِم پَتہٕ مۄکھۍ، پَتہٕ درٛاو سُہ ییٚتہِ، پَتہٕ بیوٗٹھ نہٕ ییٚتہِ کینٛہہ۔ ٹھیٖک۔ پَتہٕ گوٚو کینٛہہ کالَن رُہُن، پَتہٕ گوٚو سٲرٕے۔ بِلکُل، بِلکُل۔ تہٕ دَپان، یہِ ہسا اوس یوٗت صاحبِ کمال بُزرگ کہِ کٲنٛسہِ اِنسانَس اگر مُشکِل آسہِ ہے، تہٕ یہِ اوس تٔمِس پنٛنہِ، مطلب، أسۍ وَنو، کینٛہہ دِوان تبرُکَن، تہٕ تِمَن ٲسۍ مُشکِل حل گژھان۔ پَتہٕ ٲسۍ أمِس ہدیہِ دِوان، کینٛہہ ٲسۍ زٔمیٖن دِوان، کینٛہہ ٲسۍ باقٕے چیٖز دِوان۔ یہِ چھُ حقیٖقت۔ اور وٕنکیٚنَس چھُ کاغذَن منٛز اَسہِ نیران ناو۔ پھیوٗر ووٚنمَس ساروِیو۔ بِلکُل، یعنی رجب صٲبُن ناو چھُ سٲنِس سوپور ناگہٕ کِس منٛز ریکارڈس منٛز درج۔ ریکارڈس منٛز درج۔ بِلکُل، گویا کہِ تٔمِس چھِ ییٚتہِ اوسمُت زٔمیٖن زِراعت وغٲرٕ، کہِ یُس زَن تِمو ہدیہِ دیُتمُت چھُ۔ آ۔ مگر چنانچہ تٔمِس ٲس نہٕ یہِ لالٕچ کینٛہہ۔ تہٕ ذٲتی طور اوس نہٕ تٔمِس پُشتٔنی شاید فرزند ورزند کینٛہہ۔ نہ۔ بابتھٕر ٲسِس، باقٕے ٲسِس۔ آ۔ تہٕ تَمہِ موٗجوٗب بوٚر نہٕ تٔمۍ مٲل کینٛہہ۔ تہٕ البتہٕ ہُم تہِ ٲسۍ وقتاً فوقتاً سوزان تہٕ اَڑیو کھیٚیہِ کَتھٕے پَتہٕ۔ اَڑیو کھیٚیہِ کَتھ۔ تہٕ اچھا، یُس وۄنۍ تٔمۍ سُنٛد یہِ أسۍ وَنو، یُس تٔمِس پَنٕنۍ اللہ تعالیٰ ہن عنایت ٲس کٔرمٕژ، تہٕ اَتھ گَدِ پٮ۪ٹھ چھا وٕنکیٚنَس کانٛہہ تٔمِس پَنُن خلیٖفہٕ؟ یِتھ پٲٹھۍ نہٕ کانٛہہ۔ یِتھ پٲٹھۍ نہٕ کانٛہہ۔ کانٛہہ دِوان تَمہِ انداز، مطلب، وَنو أسۍ کہِ وٕچھ حظ، سُہ اوس توٚبرُک کانٛہہ چیٖز۔ اچھا۔ تٔمۍ دیُت نہٕ یِتھ پٲٹھۍ کٲنٛسہِ۔ اچھا، اچھا۔ نہ چھُ تَتھ گَدِ پٮ۪ٹھ کانٛہہ۔ اچھا۔ تہٕ وۄنۍ اگر کٲنٛسہِ آسٮ۪س توٚبرُکُن کینٛہہ بیتَس منٛز ووٚنمُت تہٕ سُہ گوٚو مُجرم۔ تہِ حظ چھُ چلان تہٕ باقٕے۔ باقٕے نہٕ کِہیٖنۍ۔ تَس ٲسۍ واریاہ طٲلب تہِ۔ شُمار بٔلۍ۔ سوپورُک شبان ڈار چھِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ تِمن۔ شبان ڈارَن منٛز۔ اچھا۔ 40 رۄپیہِ ٲس لٔکٕر۔ ٹھیٖک۔ کینٛہہ تہِ ووٚن صُبحن۔ لٔکٕر گٔے 60 رۄپیہِ۔ اچھا۔ ہے، تُہۍ کیٛاہ وَنان؟ 40۔ 40، کالے بوٗز مےٚ۔ پَتہٕ ووٚنُس مےٚ، یہِ کیٛاہ؟ یہِ کیٛاہ؟ کالہٕ کالہٕ کھالٮ۪تھ 40، یہِ کوٚرُتھ ڈبل۔ دوٚپُن، أمِس اوس شبان ڈارَس قرض۔ اچھا۔ تَوَے کھول مےٚ۔ تَوَے دوٚپ مےٚ، اَتھ گژھِ کھسُن۔ گویا کہِ یِمن سۭتۍ تِمن تعلق اوس، تِمن تعلق والٮ۪ن اوس وقتاً فوقتاً فٲیدٕ، دادٲے کھٔر کانٛہہ، تِمن اوس نفع بخشی گژھان، نفع بخشی گژھان۔ یہِ چھِ حقیٖقت۔ اچھا، حٲج صٲب، یہِ وَن تہٕ، یُس یہِ مسجد چھِ، یہِ پرٛٲنۍ اَسہِ بَنے، تہٕ چوٗنٛکہِ اَتھ تہِ ٲسۍ وَنان برٛونٛہہ سٲنۍ پرٛٲنۍ، اَتہِ ہسا ٲس ژَکہٕ مسجد۔ پرٛٲنۍ مسجد، ییٚتہِ زَن شُروعات ییٚتہِ بستی گٔمٕژ چھِ۔ تہٕ اَپٲرۍ مےٚ اَنہِ یُس زَن خواجہ صٲبہٕ نِش ییٚتٮ۪تھ وٕنکیٚنَس یہِ نِشان چھُ، تٔمۍ سٕنٛدۍ آثار چھِ، اَتھ درمیان ہسا ٲسمٕژ یہِ بٔڑ کۄل۔ تہٕ اَتھ کۄلہِ درمیان یَپٲرۍ مےٚ آز بَنایمَژ ژَکہٕ پایہِ، اَپٲرۍ مےٚ اوس بَنٲومٕژ ٲس پٲر خواجہ صٲبٕنۍ۔ تہٕ اَتٮ۪تھ ٲسٕکھ بَنٲومٕژ یِمَن ژَکہٕ پارِ نِش پَتہٕ لۄکٕٹ مسجد شریٖف، تَتھ اوسُکھ تھوٚومُت ژَکہٕ مسجد ناو، ییٚتٮ۪تھ اَسہِ جامع وٕنکیٚنَس چھُ۔ پرٛانہِ زمانہٕ۔ آ، ییٚتٮ۪تھ سون جامع چھُ۔ گویا کہِ اَسہِ چھُ بُنیٲدی اَندٕ وَندٕ پٮ۪ٹھ، جدو پٮ۪ٹھ یہِ مسجد ٲسمٕژ۔ چھُنہٕ حظ؟ آ۔ اَتھ مسجد شریٖف سۭتۍ چھُ اَسہِ تعلق پرٛون۔ سانٮ۪ن جدن تہِ چھِ یہِ ٲسمٕژ۔ پَتہٕ گٔے وارٕ وارٕ اَتھ وُسعت، وُسعتَس لَبان لَبان بستی تہِ بَڑے، آبٲدی تہِ بَڑے۔ تہٕ ٲخرَس وٕنکیٚنَس یُس یہِ مسجد شریٖف، یَتھ زَن جامع مسجد چھِ۔ آ۔ یہِ مسجد بنٲو تٔمی۔ شاہ صٲبنہِ۔ آ۔ اللہ صمد۔ عوامس کیٛاہ وَنو، تِمن کیٛاہ پتہ چھُ؟ ووٚنمَے ژےٚ۔ بِلکُل، مےٚ توٚر فِکرِ۔ تٔمۍ ووٚن اَتہِ ووٚن سورُے تٔمی۔ صحیح، صحیح، صحیح۔ بِلکُل۔ یُس یہِ چیٖز اَننوو، آ۔ مےٚ دوٚپُن، فلٲنۍ جایہِ کَرِ، فلٲنۍ جایہِ کَرِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ بَنٲو تٔمۍ۔ بِلکُل، بِلکُل، بِلکُل۔ کِہیٖنۍ اوٚن مےٚ اَتھ کُنی وِزِ۔ اچھا۔ مےٚ دوٚپُن، زِٹھِ مہ زَن دِن کَسر۔ ٹھیٖک، ٹھیٖک۔ مےٚ لَگہِ تَتہِ رۄپیَس 30,000، مےٚ گٔے 40,000 علاوٕ۔ آ۔ وۄنۍ گوٚژھ بہٕ عوامَس گٔے ظُلُم۔ ٹھیٖک، ٹھیٖک۔ اَصٕل کِہیٖنۍ اَنُن نہٕ۔ کِہیٖنۍ۔ پَتہٕ چُکوو رَژھ مےٚ کِہیٖنۍ۔ پَتہٕ دوٚپُن، یُس ژےٚ ٹیٖن چھُکھ منٛگان، ژور قٕسٕم ہٲیِن مےٚ۔ اچھا۔ دوٚپُن، 60,000 رۄپیہِ چھِ اَتھ دِنۍ۔ اچھا، 60,000 چھِ دِنۍ۔ ٹھیٖک، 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 ٹھیٖک۔ مےٚ 60 دِمو۔ ٹھیٖک، ٹھیٖک۔ مےٚ ٲسۍ 60,000 موٗجوٗد۔ اچھا۔ اَدٕ کیٛاہ؟ بِلکُل، بِلکُل۔ مےٚ تُلۍ یِم 60,000۔ آ۔ ٹھیٖک۔ گویا کہِ سُہ اوسُے ژےٚ وقتاً فوقتاً رہنمٲیی تہٕ رہبری کران۔ یہاں تک کہ اگر، اچھا، مےٚ چھُ أکِس جایہِ گمہاری شریٖفس منٛز یہِ نظرِ، حضور علیہ السلامو چھُ فرموومُت، "لا نبوة بعدی"، مےٚ پتہٕ نسا آسہِ نہٕ نبوت کینٛہہ، الا المبشرات، البتہ مبشرات آسہِ۔ صاحب صٲبو کوٚر سوال، قیل ما المبشرات، یِم کیٛاہ حظ گٔے مبشر؟ فرمووُکھ، الرؤیا الصادقہ، یِم گٔے تِم خواب یِم زَن صداقتٕکۍ خواب آسان۔ مومنن ہسا یی بذریعہ خواب الہام تہٕ القا کرنہٕ۔ گویا کہِ تتہِ توٚر فکرِ کہِ أمۍ بُزرگ چھُ اوسمُت تۄہہِ وقتاً فوقتاً در خواب رہنمٲیی کران۔ اتہِ گوٚو حضور علیہ السلام ہُنٛد حدیث مبارک مطابق کہِ پٔزۍ پٲٹھۍ چھِ یِم مبشرات یِوان۔ یِم، یہِ حظ، رؤیائے صادقہ، یِم خوابس اندر چھِ انسانس رہنمٲیی گژھان۔ تِکیازِ وننہٕ چھُ آمُت، خواب ہسا چھُ 46 حصہٕ وحیُک یِوان۔ مومنس چھِ بہرحال رہنمٲیی گژھان، رہنمٲیی گژھان۔ حقیٖقت چھِ یہِ کہِ یِم خۄدا دوست ٲسۍ وقتاً فوقتاً اِنسانَس رہبری۔ وٕنکیٚنَس تہِ یِم زَن یِمَن سۭتۍ تعلُق تھاوَن وٲلۍ چھِ، سٲنۍ اسلاف بُزرگ آے یور، یہِ حظ یہِ مثال کے طور پر شرف الدین بلبل شاہ کشمیٖری رحمتہ اللہ آو یور، یا حضرت یہِ حظ یہِ خواجہ سمنانی رحمتہ اللہ آو یور، امیر کبیر میر سید علی ہمدانی رحمتہ اللہ، تِہِنٛدۍ فرزند حضرت میر محمد ہمدانی رحمتہ اللہ آے۔ تہٕ اَمہِ پتہٕ یِہُنٛد خلیفہ مجاز یُس یَتھ کٔشیٖرِ منٛز روٗد، علمدارِ کشمیٖر۔ تہٕ یِم بُزرگ یِم زَن سٲنۍ اسلاف ٲسۍ، یِم ٲسۍ رہنمٲیی رہبری کران اِنسانَس دیٖنی تہِ تہٕ دُنیٲوی اعتبار تہِ۔ تَوَے ٲسۍ یِہِنٛدۍ مُریٖد یا یِہِنٛدۍ مُنسلک یا یِہِنٛدۍ سالک ٲسۍ دُنیٲوی اعتبار تہِ آباد آسان، اُخروی اعتبار تہِ آباد۔ تہٕ اللہ تعالیٰ گژھِ یہِ آبٲدی اَسہِ پوشناوُن، یہِ دُنیا تہِ گژھِ رُت بَنُن تہٕ ٲخرت تہِ گژھِ رُت بَنُن۔ تہٕ تُہُنٛد گژھِ یِہوٚے دعا آسُن، اللہ تعالیٰ گژھِ تۄہہِ عمرِ دراز، عمرِ خضر عطا کرُن۔ تۄہہِ گژھِ طویل عمر خۄدا تعالیٰ دیُن۔ انشاءاللہ، انشاءاللہ۔ مسجد شریٖفس چھُ وارٕ کارٕ پور منزل کھالُن۔ تہٕ بیٚیہِ یَتھ خواجہ صٲبنِس اَتھ زیارتَس بہٕ مےٚ آیات گنٛڈٕ بہٕ یہِ دیوار۔ بِلکُل، یہِ تھاوو یہِ مُتبرک جاے یِمن بُزرگن ہٕنٛز بڑٕ نفیٖس، اصل، صاف شفاف۔ بیٚیہِ روزِ یہِ حد بندی منٛز۔ یِمن بُزرگن ہٕنٛدِس اَتٮ۪تھ یُس یہِ مکتب مقبر یُس یِمن اَتہِ چھُ دٔچھِنۍ کھووٕرۍ، یہِ گژھِ روزُن تہِ پَزِ اکھ شعار۔ کیٛازِ کٲنٛسہِ بُزرگہٕ سُنٛد مقبر آسہِ یا تٔمۍ سُنٛد مکتب آسہِ، یہِ چھُ بستی منٛز شعار آسان۔ أتھۍ چھِ سانہِ نَیہِ نسلہِ لگان پتہ، یَتھ بستی منٛز چھُ کُس تام خۄدا دوس آمُت، ییٚمۍ اَسہِ وقتاً فوقتاً یہِ کلمہٕ آپروومُت چھُ، رہنمٲیی چھِ کٔرمٕژ، رہبری۔ یِم شعار چھِ قٲیِم تھاوٕنۍ۔ تہٕ لہذا اَتھ چھِ حقیٖقت یہِ کہِ اللہ تعالیٰ گژھِ۔ آ، اِنشاءاللہ۔ ٲدۍ اوس أسۍ کران أکی جایہِ مجلِس منٛز، فیروز احمد اوس، بہٕ اوسُس، بیٚیہِ تہِ اوس وۄنۍ۔ پتہٕ گٔے یِہوٚے کتھ کہِ حٲج صٲب چھُ اَسہِ سخ اصرار کران، مسجد شریٖف پور کٔرِو سا جلد جلد تعمیٖر۔ بلکہِ چھُ حٲج صٲبن دیُتمُت أمِس وۄستَس آرڈر تہِ، ییٚمِس یہِ ظہوٗر احمدس، تہٕ دَپان تٔمۍ چھِ تاکھ قریٖب قریٖب أنۍمٕتۍ پایہِ تکمیٖل۔ تَس بَنہِ ییٚتی خۄداے سٕنٛز کَرٕنۍ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ شاہ صٲبَس۔ بِلکُل۔ مےٚ اوس خواب۔ ٹھیٖک۔ پَتہٕ آو یورٕ کٔشیٖرِ۔ مےٚ وُچھ خواب تہِ وُچھ۔ اچھا۔ دوٚپُن کیٛاہ؟ بہٕ ٲسۍ پٲکِستان کِس کوسہٕ پٮ۪ٹھ یِوان تہٕ ٹھیٖک۔ مےٚ أنۍ ییٚتہِ نفرن رۄپیہِ ٹوکر۔ ٹھیٖک۔ سُہ مےٚ۔ اچھا، رۄپیہِ ٹوکر أنِتھ کٔرنو حوالہٕ۔ پَتہٕ گوٚو بیٚیہِ أنۍ بیٛاکھ ٹوکر۔ بیٛاکھ ٹوکر، ماشاء اللہ، ماشاء اللہ۔ ٹھیٖک۔ کیٛاہ پَتہٕ دوٚپ مےٚ سُے۔ ٹھیٖک، ٹھیٖک۔ امانت چھُ مےٚ اَتھِ، ٹھیٖک۔ لَچھ۔ کیٛاہ کوٚر پَتہٕ أمۍ سۭتۍ؟ وُچھ تہٕ کیٛاہ گوٚو خۄدایَس۔ آ، یعنی خۄداے سوٗزۍ اورَے لُکھ، یِمو دیُت سرمایہِ، گٔے شروٗعات کٲم۔ نہ، اِنشاءاللہ یہِ واتہِ تُہٕنٛزِ حیٲتی منٛز پایہِ تکمیٖل۔ اللہ تعالیٰ ہَس منٛگو۔ آ، بیٚیہِ گژھِ تُہُنٛد دعا آسُن اَسہِ یَتھ بستی، یَتھ قریَس۔ تہٕ تاکہِ یہِ گژھِ اللہ تعالیٰ پھُلراوُن، نوراوُن، یِمن بچن تہِ گژھِ اللہ تعالیٰ آباد کرُن، پھُلراوُن، نوراوُن۔ تُہُنٛد سایہِ گژھِ تادیر روزُن۔ تُہُنٛد یہِ سایہِ گژھِ اَسہِ تادیر روزُن۔ تہٕ اِنشاءاللہ العزیز کرو بیٚیہِ تہِ منٛز مُلاقات۔ اللہ تعالیٰ۔ آ، اِنشاءاللہ، اِنشاءاللہ۔ اَدٕ حظ، ٹھیٖک۔